مسلہٕ کیٛاہ گوٚو؟ مسلہٕ تۄہہِ کیٛاہ بوٗزوٕ؟ أمِس ٲسۍ نہٕ کُنہِ جایہِ دِوان ڈیرَس بیٚہنَے۔ أمِس کیٛاہ اوس ناو لٔڑکَس؟ جاوید احمد ڈار۔ روزان کَتہِ؟ ییٚتی راجن ہوٚکٮ۪ن۔ اصلی تۄہہِ کیٛاہ بوٗزوٕ؟ تۄہہِ چھُو ہمسایہ۔ أسۍ حظ چھِ ہُتٮ۪ن بسان ہوکُن۔ تۄہہِ کیٛاہ بوٗزوٕ؟ أسۍ ٲسۍ بَتہٕ کھٮ۪وان، اَسہِ آو فون، دوٚپُکھ فلٲنۍ ہسا دود، تٔمِس چھوٚکُکھ پیٹرول۔ تہٕ سُہ ہسا دِتُکھ پَتہٕ بۄن دٲرِتھ دارِ کِنٮ۪تھ، سُہ بوٚرُکھ گاڑِ، پَتہٕ تُلمُت چھُ سُہ ہُمو باے پاس والٮ۪و۔ تۄہہِ کیٛاہ بوٗزوٕ؟ کر پٮ۪ٹھ اوس یِمن مسلہٕ پانہٕ ؤنۍ؟ یِمن حظ گٔے 6 رٮ۪تھ آز۔ 6 رٮ۪تھ، آ۔ 6 رٮ۪تھ۔ جاداد کُنہَس، پَتہٕ دیُتہَس نہٕ واپَس کِہیٖنۍ۔ یہِ اوسا پانہٕ گرے آسان؟ یہِ اوس اوٗرۍ رِشتہٕ دارَن۔ گۄڈٕ اوس ماستٕر بٲیِس نِش، مولوی صٲب چھُ، تُہٕنٛدِ اوس 6 رٮ۪تَن، 3 رٮ۪تَن، 3 رٮ۪تَن اوس کِہیٖنۍ۔ تٔمِس کَجَن پَتہٕ کورِ لٮ۪کہٕ، پَتہٕ ژوٚل تَتہِ سُہ بِچارٕ تہٕ پَتہٕ گوٚو ہووُر۔ پَتہٕ اوس جوٚمۍ کِنۍ اَپٲرۍ کِنٮ۪تھ آسان بِچور، تورٕ آو تہٕ وۄنۍ اوسُس کوٚرمُت أتی ڈیرٕ صحیح تہٕ اورٕ دیُتنَس نہٕ اَژنُے۔ ہوٹلَس پٮ۪ٹھ تہِ بَسان۔ ایج کیٛاہ آسہِ أمِس تقریٖباً؟ یہِ حظ چھُ نوجوان لٔڑکہٕ، یہِ چھُ نوجوان، 25-27 آسہِ۔ کیٛاہ باسان کشمیٖرَس منٛز یِتھۍ واقعہ یہِ حظ چھُ ظُلُم، ظُلُم گژھان پرٛٮ۪تھ کٲنٛسہِ کورِ سۭتۍ۔ یہِ چھُنہٕ وٕنکیٚنَس أمسٕے یوت سۭتۍ، أمسٕے نوجوانَس سۭتۍ۔ وٕنکیٚن چھِ نِوان ہوٚٹۍ ژٔٹِتھ، وٕنکیٚنَس چھِ ژھٕنان وَتَن پٮ۪ٹھ مٲرۍ مٲرۍ۔ کٔمۍ سُنٛد اِنصاف کوٚرُکھ؟ گوٚوا آز تام؟ تُہۍ ؤنِو۔ وٕنکیٚنَس کیٛاہ چھُو تُہۍ منٛگان؟ أسۍ چھِ اِنصاف منٛگان أمِس کورِ ہُنٛد تہِ، یِمَن بَچَن دۄن ہُنٛد تہِ۔ أمِس چھُ اَکھ شِکمَس منٛز، بیٛاکھ چھُ أمِس سۭتۍ 18 رٮ۪تَن ہٕنٛز نِچ۔ تِمَن سۭتۍ گژھِ اِنصاف گژھُن، باقٕے چھُنہٕ اَسہِ کِہیٖنۍ۔ کۭژاہ پریشان چھُ وٕنکیٚنَس تُہُنٛد گام؟ سورُے گام چھُ پریشان۔ اَسہِ چھُنہٕ یِمَن دۄن دۄہَن چھُنہٕ اَسہِ کٲنٛسے کینٛہہ کھوٚمُت۔ موجی، ژٕ کیٛاہ چھَکھ یَژھان اَتھ پٮ۪ٹھ؟ کَر کَتھ کیٛاہ؟ یِمَن چھُ چور بوے، أمِس بشیٖر چٲرِس چھُ چور بوے اَکھ۔ سُہ سوٗزُم صُبحٲے ژۄچَن، تٔمۍ اوٚن ژۄچہِ ٹھیلہٕ، یِمو چیٚیہِ چاے، مگر گامَن چھُنہٕ راتہٕ پٮ۪ٹھ دۄن دۄہَن کِہیٖنۍ کھیوٚمُت۔ اَسہِ ؤنۍ تو تُہۍ، آز برونٛہہ اگر یہِ معاملہٕ گژھان اوس، أمِس ٲسۍ گرِ کڑان یا أمِس سۭتۍ ٲسۍ زیادتی گژھان، ییٚمۍ گامَن کٔر نا اَتھ مُتعلِق کانٛہہ؟ کٲنٛسے نہٕ، کٲنٛسے نہٕ۔ یہِ اوس نا لٮ۪کہٕ کڑان سارنٕے۔ یہِ آو مےٚ تہِ، مےٚ دِ ڈیرٕ۔ مےٚ دوٚپُس، بہٕ ہٮ۪کَے نہٕ دِتھ، چون مول چھُ وُلٹہٕ، سُہ کَڑِ مےٚ لٮ۪کہٕ، بہٕ ہٮ۪کَے نہٕ جاے دِتھ کِہیٖنۍ۔ تُہنٛدِ وننُک مطلب چھُ، یُس أمِس فادر اوس، تٔمۍ اوس اکھ ڈر پھٔہلومُت پوٗرٕ گامَس۔ آ، ڈر، دہشت، دہشت، دہشت پھٔہلومُت۔ یہِ چھُ گُنڈا راج چھُ أمۍ پھٔہلومُت۔ أسۍ چھِ وۄنۍ اپیل کران SHO صٲبس، DC بڈگامس، أمِس دِیِو انصاف۔ اگر نہٕ تُہۍ انصاف دِیِو، أسۍ کرو خودکُشی سارے کورِ، أسۍ مارو یِتھے پٲٹھۍ پان۔ ہر اکھ کوٗر دی پیٹرول پانس تہٕ وُڑایہِ پنُن پان۔ آ، اگر نہٕ أمِس سۭتۍ انصاف گوٚو۔ ناظرین کرام، آپ لوگوں نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہوگی اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ جی ہاں ناظرین کرام، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔